والصلاة والسلام على سيدنا محمد وعلى آله وأصحابه أجمعين. أما بعد، فقد قال الله سبحانه وتعالى في كلامه المجيد والفرقان الحميد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ووضع الكتاب فترى المجرمين مشفقين مما فيه ويقولون يا ويلتنا ما لهذا الكتاب لا يغادر صغيرة ولا كبيرة إلا أحصاها ووجدوا ما عملوا حاضرا ولا يظلم ربك أحدا. آمنت بالله، صدق الله مولانا العظيم. اللهم صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. اللهم رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، رب زدنا علما وفهما. ربنا تقبل منا إنك أنت السميع العليم. رۄبہٕ سُنٛد چھُ سٮ۪ٹھاہ حمد و شُکر، ییٚمہِ رۄبِ رحمانن اَسہِ صحت، عافیت اور زندگی عنایت کٔرِتھ پننِس پاک گرس اندر بیہنُک توفیق۔ لچھِ بوٚد تہٕ ابدٕ بوٚد درود و سلامتی ٲسِن تا قیامِ قیامت حضرت رسول کریم صلی اللہ علیہ وسلمن ہٕنٛدِس مقدس تہٕ مطہر ذاتس پٮ۪ٹھ، یِہنٛدِ طفیل اَسہِ اللہ رب العالمینن اسلامٕچ دولت کٔر عطا۔ أمِس ٹٲٹھِس نبی صلی اللہ علیہ وسلمس پٮ۪ٹھ ٲسِن تا قیامِ قیامت لچھِ بوٚد تہٕ ابدٕ بوٚد درود و سلامتی۔ حمد تہٕ ثنا بعد۔ چونکہ اوترٕ کہِ جمعہ تہِ اوسُس بہٕ تُہنٛدِس خدمتس اندر عرض کران کہِ یِم رۄبہٕ سٕنٛدِ دوست چھِ آسان، یِم ولی چھِ آسان، تِمن چھُ آسان رۄبس سۭتۍ کنٹیکٹ زبردست مضبوٗط۔ نتہٕ چھُ یتھ معاشرس اندر ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، اَسہِ چھُ کُنہِ ساتہٕ دھوکہٕ تہِ لگان۔ سُہ دھوکہٕ چھُ اَسہِ ییٚمہِ اعتبارٕ لگان، کینٛہہ تِم نفر نام نہاد، کلمہٕ چھُ آسان زیٚوِ پٮ۪ٹھ، مگر یہِ کلمہٕ چھُنہٕ آسان دِلس منٛز ووٚتھمُت کینٛہہ۔ عبادت نِش چھِ آسان تِم خٲلی، البتہ لُکن رعب جماونہٕ خٲطرٕ تہٕ لُکھ پنٕنۍ گرویٖدٕ بناونہٕ خٲطرٕ چھِ کینٛہہ تِم کینٛہہ کامہِ کران کہِ لُکھ چھِ دپان، واقعی اگر ہسا دوستِ خۄداے چھُ تہٕ سُہ ہسا چھُ فلٲنۍ۔ مگر روٗد مسلہٕ یہِ، سُہ طریٖقہٕ یُس طریٖقہ محمد رسول اللہ صلی اللہ علیہ وسلم چھُ، سُہ طریٖقہٕ چھُنہٕ آسان تِہنٛزِ زندگی منٛز کینٛہہ، بلکہِ یۄس شریعت چھِ، شریعت چھِ ضروٗری۔ یِم چھِ ژور چیٖز یِم اَسہِ واریاہ برونٛٹھ یا واریاہ کال ووت بوزان: شریعت، طریٖقت، حقیٖقت، معرفت۔ یِم چھِ ژور چیٖز۔ ییٚمہِ ساتہٕ أسۍ کانٛہہ نفر چھِن وٕچھان، سُہ چھُ آسان یُتھ یہِ شریعت نِش بالکل دوٗر۔ أڑۍ چھِ آسان تِم تہِ، تِمو چھُ آسان تھٲومٕژ داڑِ سٮ۪ٹھاہ زیچھِ، مَس تہِ تھوٚومُت سٮ۪ٹھاہ زیوٗٹھ، مالہٕ پانٛژھ ٲٹھ چھِ آسان تٔمۍ تھٲومژٕ لٲگِتھ، واجہِ 5، 10 تہِ چھِ لٲگِتھ، سگریٹ تہٕ نشہٕ چھُ آسان سُہ کران، حتیٰ کہِ چرس تہٕ بنٛگ تہِ چھُ آسان کینٛہہ یِتھۍ فرد چٮ۪وان۔ اور لُکھ چھِ سمجھان شاید دوستِ خۄداے چھُ یِہوٚے۔ مگر یِم زن یِتھۍ نفر چھِ آسان، یِتھۍ فرد چھِ آسان، یِم چھِ حوالہٕ دِوان، یِم چھِ حوالہٕ دِوان کُنہِ ساتہٕ اَسہِ بولے بالے مُسلمانن کہِ تُہۍ چھِو خٲلی شریعتٕے یوت تھوٚمُت مدِ نظر، تُہۍ چھِو خٲلی شریعتٕے یوت اپناوان۔ أسۍ چھِو تِم نفر، یُس سون حُلیہِ چھُ، یُس سون لباس چھُ، یُس سون کلام تہٕ سٲنۍ یِم افعال چھِ، یِم ہسا چھِ طریٖقتی افعال۔ پتہٕ چھُ اکھ مُسلمان، سیوٚد سادٕ مُسلمان، ییٚمِس خۄدا تہٕ خۄداے سٕنٛدِس نبی صلی اللہ علیہ وسلمس سۭتۍ چھُ آسان محبت، نماز پانٛژھ آسان پران، مسجد پاکس منٛز یِوان، قرآنس سۭتۍ أمِس محبت، مگر یہِ نفر تہِ گژھان کُنہِ ساتہٕ پتہٕ پریشان، دپان، اسہِ چھُ شاید پیٖڑِ پٮ۪ٹھ مولوی صٲب واز پران، مگر تِم چھِ اوٚڑُے پران۔ اصل یُس زن چیٖز چھُ، سُہ چھُ شاید نوٚمن اتہِ، یِمن أسۍ پننہِ زبٲنۍ منٛز چھِ فقیٖر ونان۔ مگر تِم چھِنہٕ تِم فقیٖر آسان کِہیٖنۍ، تِم چھِنہٕ فقیٖرِ خۄدا آسان کِہیٖنۍ، تِم چھِ آسان فقیٖرِ بادشاہ، تِم چھِ آسان فقیٖرِ دُنیا۔ دُنیہٕکۍ فقیٖر، بادشٲہیتٕکۍ فقیٖر، لالچہِ ہٕنٛدۍ فقیٖر چھِ آسان۔ تِمن چھُنہٕ آسان رب العالمیٖنن سُہ فقر کوٚرمُت عطا کینٛہہ، یتھ فقرس متعلق فرمو ٹٲٹھۍ نبی صلی اللہ علیہ وسلمو، "الفقر فخری"، فقر چھُ میون فخر، فقر چھُ میون تھکُن۔ رحمت عالم صلی اللہ علیہ وسلمس آو رب العالمین سٕنٛدِ طرفہٕ اختیار دِنہٕ کہِ میانہِ محبوب، اگر تُہۍ ؤنِو، یُس یہِ اُحدُک پہاڑ چھُ، اس کو میں سونے کا بنا دوں گا۔ تُہنٛز زندگی سۄ بنہِ زبردست، یتھ دُنیٲوی زندگی اندر عٲلی شان ٹھاٹھ تہٕ باٹھ سان روٗزِو تُہۍ، زانٛہہ گژھِوٕ نہٕ تۄہہِ فاقہٕ، لٔگِوٕ نہٕ تۄہہِ زانٛہہ تہِ۔ مگر رحمت عالم صلی اللہ علیہ وسلم فرمو رب العالمینس کہِ نہ، یا رسول اللہ، یا اللہ، مےٚ چھُنہٕ یہِ دُنیا ضروٗرت کینٛہہ، بلکہِ فقر چھُ میون فخر۔ یِمن چیٖزن ہٕنٛز چھِنہٕ مےٚ کُنہِ قٕسمٕچ کانٛہہ ضروٗرت کینٛہہ۔ نبی علیہ الصلوۃ والسلامن ہٕنٛز سۄ زندگی، اَکہِ طرفہٕ دۄنوٕنی جہانن ہُنٛد سردار تہٕ بادشاہ، بیٚیہِ اَکہِ طرفہٕ ییٚمہِ ساتہٕ غزوہ خندق چھُ آسان کھنان، صحابہ کبار تہِ چھِ آسان پننٮ۪ن نۄمن اتھن اندر یِم پھاولہٕ داجہِ ہٮ۪تھ تمہِ وقتہٕ خندق بناوان۔ بۄچھِ سۭتۍ چھُ آسان چوٗر، صحابہ کرامن ہٕنٛدِس یتھ شِکمس پٮ۪ٹھ چھُ آسان اکھ اکھ کٔنۍ گٔنڈِتھ کٲم چھُ آسان کران۔ أکۍ صحابین کٔر شکایت، یا رسول اللہ صلی اللہ علیہ وسلم، بۄچھِ حض لٔج زبردست، یہِ چھُو نہ حض تُہۍ وٕچھان، مےٚ حض تھٲومٕژ یتھ پننِس شِکمس پٮ۪ٹھ کٔنۍ گٔنڈِتھ۔ رحمت عالم صلی اللہ علیہ وسلمو تُل پنُن یہِ جامہ مبارک تھوٚد۔ صحابہ صٲبن فرمووُکھ، یۄس حالت تُہنٛز چھِ، میٲنۍ تہِ چھِ تِژھٕے حالت، دِیِو مےٚ کُن نظر۔ فرماوان رحمت عالم صلی اللہ علیہ وسلمن آسہٕ زٕ کنہِ گٔنڈِتھ۔ حتیٰ کہ اگر ویژھِ ہو نبی علیہ الصلوۃ والسلام، یہِ رب العالمینن اختیار دیُت، مگر رحمت عالم صلی اللہ علیہ وسلم کوٚر اختیار فقر۔ رحمت عالم صلی اللہ علیہ وسلم کوٚر اختیار رب العالمین سٕنٛز ذات۔ تہٕ بہرحال، کُنہِ ساتہٕ چھُ نمازِ گُزار نفرس تہِ گژھان دھوکہٕ لگان کہِ یُس یہِ مالہٕ پانٛژھ ٲٹھ لٲگِتھ نفر چھُ، اتھن چھس دۄنوٕنی 10 أنٛگجہِ، 10 أنٛگجن منٛز چھِ أمِس ٲٹھن أنٛگجن یِمے واجے یوت لٲگِتھ۔ مس چھُ أمۍ تھوٚومُت زیوٗٹھ، لباس چھُ أمِس بدلٕے لٲگِتھ، لُکھ چھِ أمِس کھوژان تہِ، دپان أمِس آسہِ خبر کیٛاہ، مگر حقیٖقت چھِ آسان یہِ، یہِ چھُ آسان دیٖنہٕ نِش سٮ۪ٹھاہ دوٗر۔ ہاں، وۄنۍ چھُ یہِ کُنہِ ساتہٕ کٲنٛسہِ کانٛہہ پھۄکھ دِوان یا کانٛہہ شعبدٕ ہاوان یا کانٛہہ تیُتھ چیٖزا کران، لُکھ چھِ وٕچھان، لُکھ چھِ مرعوب تہِ سپدان، لُکھ چھِ مُتاثر تہِ سپدان، دَپان، نہ، ییٚمِس نِش چھُ کینٛہہ تھامَتھ۔ ہے، بہٕ تے گوٚوُس تَمہِ دۄہ أمِس نِش، پَتہٕ ہسا اوس مےٚ یِتھ کٔنٮ۪تھ کانٛہہ معاملہٕ، ییٚلہِ بہٕ أمِس نِش گوٚوُس، سُہ معاملہٕ ہسا گوٚو مےٚ حل۔ کُنہِ ساتہٕ چھِ أسۍ تہِ وٕچھان، مگر اَسہِ مُسلمانَن پَزِ تَمہِ وقتہٕ وٕچھُن کہِ یِم زَن ہیٚنٛدٮ۪ن ہٕنٛدۍ گۄسہٕ وٲنۍ چھِ، یِم زَن ہیٚنٛدٮ۪ن ہٕنٛدۍ یِم گورٕ چھِ، تِمَن تہِ چھِ آسان شکل بَڑٕ عجیٖب و غریٖب۔ اور یِم زَن مٲنٛتھرِ گر تہٕ جادوٗگر چھِ، تِمَن ہٕنٛز شکل تہِ چھِ آسان بَڑٕ عجیٖب و غریٖب۔ مگر تِم تہِ چھِ کُنہِ ساتہٕ لُکَن تیُتھ شعبدٕ ہاوان، تیُتھ کانٛہہ چیٖزا ہاوان، لُکھ چھِ مرعوب سپدان، پریشان سپدان، دَپان، ییٚمِس نِش چھُ کینٛہہ تھامَتھ۔ مگر اصل یۄس زن حقیٖقت چھِ، سۄ چھِ یہِ دوستو، کہِ یُس یہِ نفر چھُ، یہِ چھُ آسان شریعت نِش سٮ۪ٹھاہ دوٗر۔ شریعتن ووٚن اَسہِ دٲر تھٲیِو، اکھ مۄٹھ تھٲیِو دٲر۔ اگر وۄنۍ یژھِو تُہۍ داڑِ کٹ کرُن، اکہِ مۄچھِ چھِ بعد یِم داڑِ وال ژَرن، اگر تُہۍ تِمن کٹ کٔرِو، حرج چھُنہٕ کینٛہہ۔ وۄنۍ چھِ کینٛہہ فرد تِم، تِم چھِ دٲرٕے ژھٕنان یَلہٕ، سۄ چھِ توٗنِس تام واتان۔ یہِ تہِ چھُنہٕ درست۔ کینٛہہ چھِ تِم، تِم چھِ دارِ نِوان گنٛڈرُے ژٔٹِتھ، لۄکٕٹ تھاوان ژھوٚٹ ژھوٚٹ دٲر۔ یہِ تہِ چھُنہٕ درست طریٖقہٕ کینٛہہ، بلکہِ طریٖقے محمد رسول اللہ صلی اللہ علیہ وسلم چھُ یہِ کہِ یہِ دٲر گٔژھ آسٕنۍ اکھ مۄٹھ۔ لباس گوٚژھ آسُن شریعت مطابق۔ یُس یہِ مس چھُ، ییٚمہِ ساتہٕ شمائل ترمذی چھِ پران، شمائل ترمذیَس اندر چھُ ونان کہِ رحمت عالم صلی اللہ علیہ وسلمو یِمن یُس یہِ زُلفِ مُبارک اوس، یہِ زُلفِ مُبارک فرموکھ ترٛیٚیہِ قٕسمہٕ اوس، لِمہ، جُمہ تہٕ وفرہ۔ لِمہ، جُمہ، وفرہ، ترٛےٚ قٕسم۔ یہِ لِمہ کیٛاہ گوٚو؟ لِمہ گوٚو یوٚتامَتھ یہِ نہٕ کینٛہہ انگریزی کٹٲے آسہِ کٔرِتھ، اَکہِ طرفہٕ آسہِ یَپٲرۍ کِنۍ آسن ڈَکھ بَنٲیِتھ لۄکٕٹۍ پیٖنٛتۍ پیٖنٛتۍ، تہٕ پٮ۪ٹھٕ آسہِ مَس بوٚڑ، یِتھ کٔنۍ آز تھاوان چھِ انگریزی کٹٲے کران۔ فرموکھ یِمن کَنَن تامَتھ گژھِ آسُن مَس، نبی پاک صلی اللہ علیہ وسلمس تہِ اوس آسان کُنہِ ساتہٕ یِم زُلفہٕ نۄمن گوشہِ مُبارکن تامتھ، مگر پرٛٮ۪تھ طرفہٕ اوس آسان برابر برابر۔ لِمہ۔ جُمہ گوٚو اَمہِ بۄن، نۄمو کنہٕ پھٮ۪ژو بۄن تامتھ اوس آسان برابر۔ ژۄنوٕیو طرف اگر یپٲرۍ تہِ والہِ ہن زُلفہِ مُبارک، سُہ تہِ اوس آسان برابر، یپٲرۍ تہِ، یپٲرۍ تہِ تہٕ پٔتمہِ سایڈٕ تہِ۔ سُنت۔ بیٛاکھ گوٚو وفرہ۔ یہِ أسۍ کُنہِ ساتہٕ سُہ عربی نعت تہِ چھِ پران، الصبح بدا من طلعته واللیل دجا من وفرته۔ وفرہ گوٚو یُس یوٚتام پھیٚکٮ۪ن تامتھ آسہِ، بۄن تامتھ آسہِ، گردِ تامتھ آسہِ مَس۔ اور یِم زن یِم نفر چھِ آسان، یِمو چھُ آسان مَس لوٚٹھ تھوٚمُت برابر زنان مٔڈۍ سٕنٛدۍ پٲٹھۍ۔ گویا کہِ یِمن ہٕنٛز ظٲہری زندگی تہِ چھَنہٕ آسان شریعت مطابق کینٛہہ۔ مگر وۄنۍ چھِ کُنہِ ساتہٕ یِم کانٛہہ تیُتھ چیٖزا ہاوان، بوٗلہٕ بالہٕ مُسلمان چھُ زبردست پریشان سپدان تَمہِ وقتہٕ۔ اَتھ چھِ علماء کرامو اکھ مثال دِژمٕژ۔ سۄ مثال فرمووُکھ یِتھ کٔنٮ۪تھ کہِ تُہۍ أنِو اکھ شیٖشہٕ، یَتھ ییٚمہِ ساتہٕ تُہۍ یہِ شیٖشہٕ برونٛہہ کنہِ تھٲیِو، اتھ شیٖشس پٮ۪ٹھ آسہِ مل یا اتھ شیٖشس پٮ۪ٹھ آسہِ رب۔ ؤنِو، امہِ کِنۍ یِیا پنُن چہرٕ بوزنہٕ؟ یُس یہِ ٲییٖنہٕ چھُ، یہِ ٲییٖنہٕ اتھ شیٖشس پٮ۪ٹھ چھُ رب یا اتھ شیٖشس پٮ۪ٹھ چھِ گرد، مگر یہِ پنُن سون یہِ چہرٕ چھُنہٕ امہِ ٲییٖنہٕ منٛز، امہِ شیٖشہٕ منٛز أتھۍ یِوان کِہیٖنۍ۔ یُس یہِ شیٖشہٕ چھُ، یہِ شیٖشہٕ چھُ وۄنۍ صاف کرُن۔ یہِ ہیٚکہِ دۄیہِ طریٖقہٕ گٔژھِتھ صاف۔ اگر اتھ شیٖشہٕ ییٚمہِ ساتہٕ أسۍ یہِ صاف کرو، اگر أسۍ انو آبِ زمزم، تمہِ سۭتۍ تہِ ہیٚکہِ گرد ؤتھِتھ۔ اگر أسۍ انو سُہ آب یتھ منٛز أسۍ عرقِ گُلاب انو، یہِ عرقِ گُلاب سۭتۍ کرون أسۍ یہِ شیٖشہٕ صاف، امہِ منٛز یہِ ہیٚکیٛاہ بُتھ، یہِ حظ یہِ بوزنہٕ کِنہٕ نہٕ؟ امہِ منٛز یی بُتھ بوزنہٕ۔ مگر صاف کوٚر اَسہِ کَمہِ سۭتۍ؟ عرقِ گُلابہٕ سۭتۍ۔ آبِ زمزم سۭتۍ کَرہون صاف، تیٚلہِ تہِ یی بُتھ بوزنہٕ۔ اگر سِمپل آبہٕ سۭتۍ کَرہون یہِ شیٖشہٕ صاف، تیٚلہِ تہِ یی بُتھ بوزنہٕ کِنہٕ نہٕ؟ مگر اَتھ برعکس چھُ بیٛاکھ اَکھ شیٖشہٕ، تَتھ تہِ چھِ گرد یا رب۔ لۄکُٹ پِشاب اوٚنُکھ، سُہ کوٚرُکھ تَمے سۭتۍ صاف۔ سُہ گوٚوا صاف کِنہٕ نہٕ؟ بُتھ یِیا تَمہِ منٛز تہِ بوزنہٕ کِنہٕ نہٕ؟ بُتھ یی دوستو ہُمہِ شیٖشہٕ منٛز تہِ بوزنہٕ، بُتھ یی بوزنہٕ ییٚمہِ شیٖشہٕ منٛز تہِ۔ أتھۍ نسٕے چھُ أکِس مُسلمانس دھوکہٕ لگان، بوٗلہٕ بالہٕ مُسلمانس، یِم زن یِتھۍ فرد چھِ آسان شریعت نٮ۪بر، یِم پننِس پانس چھِ کُنہِ ساتہٕ، ییٚمہِ ساتہٕ تِم شاٹھ چھِ چٮ۪وان، چرس چھِ چٮ۪وان، تِم چھِ دپان، أسۍ چھِ چستی۔ نعوذ باللہ من ذالک، یِم أزکہِ زمانٕکۍ مُسلمان چھِ، أسۍ مُسلمان، أسۍ چھِ دپان شاید خواجہ معین الدین اجمیری چستی رحمۃ اللہ تعالیٰ علیہ، شاید ٲسۍ تِم تہِ چٮ۪وان چرس، نعوذ باللہ من ذالک۔ یہِ نفر چھُ تَمے لٲنہِ ہُنٛد، یہِ چھُ دَپان تَوَے بہٕ چھُس چستی۔ کُنہِ ساتہٕ چھُ گژھان دٮ۪ماغَس منٛز یہِ تہِ اَسہِ، مگر حقیٖقت چھَنہٕ دوستو یہِ کینٛہہ۔ حقیٖقت چھِ یہِ، یہِ اگرے زَن کٲنٛسہِ کانٛہہ چیٖز چھُ ہاوان، یہِ چھُ شریعت نِش ہٹِتھ ہاوان۔ مٲنِو تُہۍ، یہِ چھُ برابر یِژھٕے ہِش مثال کہِ یہِ چھُ کٲنٛسہِ برونٛہہ کَنٮ۪تھ کانٛہہ تیُتھ چیٖز ہاوان، یا یہِ چھُ أمِس برونٛہہ کَنٮ۪تھ یہِ شیٖشہٕ صاف کران، مگر پِشاب سۭتۍ کران صاف۔ یُس ہُہ بوٗلہٕ بالہٕ چھُ آسان، سُہ چھُ دھوکہٕ کھٮ۪وان۔ سُہ چھُ دَپان، نہ، أمۍ کوٚر یہِ شیٖشہٕ صاف۔ اَپٲرۍ کِنۍ آو بُتھ تہِ بوزنہٕ، مگر یہِ چھَس نہٕ آسان پَتہ کینٛہہ، أمۍ کوٚر یہِ شیٖشہٕ صاف لۄکٹہِ پِشاب سۭتۍ۔ یِم گٔے شیطٲنی نفر۔ اَتھ برعکس یِم رحمٲنی نفر گٔے، یِم اولیاء اللہ گٔے، یِم ولی اللہ گٔے، تِمو چھِنہٕ زانٛہہ تہِ یِمن ژورن چیٖزن منٛز کُنہِ قٕسمٕچ کانٛہہ فرق کٔرمٕژ کینٛہہ۔ شریعت، طریٖقت، حقیٖقت تہٕ معرفت۔ تِمو چھِ ہمیشہ یِم ژۄنوَے مٲنۍمٕتۍ اَکُے۔ وٕچھِو، بہٕ دِمہٕ تۄہہِ مثال، بہٕ وَنہو پَتہٕ تۄہہِ یہِ شریعت کیٛاہ گوٚو، طریٖقت کیٛاہ گوٚو، حقیٖقت کیٛاہ گوٚو تہٕ معرفت کیٛاہ گوٚو۔ مگر اَمہِ برونٛٹھ دِمہٕ بہٕ تۄہہِ مثال، یُس یہِ میون اَتھٕ چھُ، یہِ اَتھٕ، یَتھ اَتھَس منٛز کٔژ أنٛگجہِ چھِ؟ پانٛژھ أنٛگجہِ۔ یِمَن پانٛژوٕنی أنٛگجَن چھُ الگ الگ ناو، پَنُن پَنُن ناو چھُ پانٛژوٕنی أنٛگجَن۔ ییٚمہِ ساتہٕ أسۍ وٕچھو عربیَس اندر، یۄس یہِ کرٛیٖز چھِ، یَتھ چھِ وَنان خِنصر، یَتھ أنٛگجہِ چھِ وَنان بِنصر، یَتھ أنٛگجہِ چھِ وَنان زیچھِ أنٛگجہِ وسطیٰ، یَتھ شہادت چہِ أنٛگجہِ چھِ وَنان سبابہ، نٮ۪ٹھَس چھِ وَنان ابہام۔ گوٚوا سارنٕے ہُنٛد ناو الگ الگ؟ تُہۍ ؤنۍتو، یُس یہِ اَتھٕ چھُ، یہِ اَتھٕ، یَتھ اَتھَس منٛز کٔژ أنٛگجہِ چھِ؟ پانٛژھ۔ ییٚمہِ ساتہٕ أسۍ یہِ یِتھ کٔنۍ رَٹو، یِم پانٛژوَے أنٛگجہِ رَٹو یِتھ کٔنٮ۪تھ، یِہوٚے بَنیو مُکہٕ۔ اگر یہِ أسۍ مُکہٕ کٲنٛسہِ لگاوو، سُہ ہیٚکہِ نا زخمی تہِ گٔژھِتھ؟ یَتھ مُکَس چھُنا اَکھ طاقت، یَتھ اَتھَس منٛز چھِ یِم پانٛژھ أنٛگجہِ۔ گویا کہِ اَسہِ چھُ باسان زَن یِم الگ الگ، جُدا جُدا، مگر حقیٖقت چھِ یہِ کہِ یِم چھِ اَکُے۔ یِتھَے کٔنٮ۪تھ چھُ شریعت، طریٖقت، حقیٖقت، معرفت۔ یِم چھِ اَسہِ باسان الگ الگ ناو، ناو چھُ الگ الگ۔ یِتھ کٔنۍ أنٛگجن چھِ ناو الگ الگ، یِتھ کٔنٮ۪تھ چھِ شریعت، طریٖقت، حقیٖقت، معرفت، یِم چھِ ناو الگ الگ ژور، مگر دراصل ییٚمہِ ساتہٕ أسۍ وٕچھو، یِم چھِ ژۄنوَے اَکُے، ژۄنوَے کُنی۔ کانٛہہ دَپہِ، بہٕ پَکہٕ حقیٖقتس پٮ۪ٹھٕے یوت، یِتھ کٔنۍ أسۍ بوزان چھِ، ہے، یہِ ہسا چھِ نٮ۪ماز تُہۍ پَران، یہِ گٔے ظٲہری نٮ۪ماز۔ بیٛاکھ ہسا چھِ بٲطنی نٮ۪ماز۔ یہِ کیٛاہ کوٚروٕ وضوٗ؟ یہِ کیٛاہ گوٚو آبہٕ سۭتۍ وضوٗ کَرُن؟ کینٛہہ چھِ یہِ تہِ وَنان، حتیٰ کہِ تِمن چھِ تِہنٛدِس ایٖمانس چھُ خطرٕ۔ اللہ تعالیٰ فرماوان 21مہِ سپارٕ سورہ فرقان، "وَأَنزَلْنَا مِنَ السَّمَاءِ مَاءً طَهُورًا۔" اللہ تعالیٰ فرماوان، مےٚ ہسا کوٚر آسمان پٮ۪ٹھ نٲزِل آب، مگر سُہ آب چھُ بالکل ماءً طَهُورًا، پاک تہٕ منزہ آب۔ رۄب فرماوان، وضوَس اندر چھِ کٔژ فرض؟ ژور فرض۔ یہِ چھُنہٕ فرض گوٚو سُہ یُس قرآن سۭتۍ آسہِ ثٲبت۔ اللہ تعالیٰ فرماوان، "یا ایھا الذین آمنوا"، اے ایمان والو، "اذا قمتم الی الصلاۃ"، ییٚمہِ ساتہٕ تُہۍ ارادٕ کٔرِو أسۍ پرو نماز، "فاغسلوا وجوہکم وایدیکم الی المرافق وامسحوا برؤوسکم وارجلکم الی الکعبین"۔ تیٚلہِ کٔرِو تُہۍ ژور کامہِ۔ نمبر 1، چھٔلِو بُتھ۔ نمبر 2، چھٔلِو نرِ، یِم کھۄنوَٹ ہٮ۪تھ۔ نمبر 3، کٔرِو مسح۔ نمبر 4، چھٔلِو کھور۔ یِم ژور چھِ کتھ منٛز فرض؟ وضوَس منٛز۔ وۄنۍ چھُ بیٛاکھ نفرا یِوان أزکہِ زمانُک، سُہ چھُ دَپان، ہے، ہے، یہِ ہسا وضوٗ کران، یہِ ہسا چھُ ظٲہری وضوٗ، یہِ نسا چھُنہٕ، اَمہِ سۭتۍ نسا گژھِ نہٕ، نعوذ باللہ، پاک صاف گژھِ نہٕ کِہیٖنۍ۔ اہن، قرآنِ مُقدسن یہِ آیہِ مُبارک رب العالمیٖنن نٲزِل کوٚر، یہِ کیٛازِ کوٚرُن؟ ژٕ چھُکھ آز گٮ۪وُن دِوان دٔلیٖل، ژٕ چھُکھ دَپان، نسا ییٚمہِ پننہِ خوٗنہِ جِگرٕ کہِ اَمہِ خوٗنہٕ سۭتۍ کر ژٕ وضوٗ۔ بہٕ وَنہٕ نہٕ سُہ گٮ۪وَن مِصرٕ ییٚتنَس پیٖٹہِ پٮ۪ٹھ کینٛہہ۔ اَمِچ چھَنہٕ حقیٖقت کینٛہہ، بلکہِ یِم فرض چھِ پَتہٕ کُنہِ ساتہٕ دِوان حوالہٕ۔ أسۍ ناو چھو شریعتَس پٮ۪ٹھ تیوٗتاہ پَکان کینٛہہ، مگر أسۍ چھو طریٖقتی۔ کُنہِ ساتہٕ چھُ اَسہِ تہِ گژھان، او، کُنہِ فلٲنۍ جایہِ کیٛاہ با چھُ پیٖر اَکھ، سُہ کیٛاہ با چھُ آسان گٮ۪ونُے یوت بوزان کَتھ پٮ۪ٹھ، یَتھ حظ یَتھ ٹیپ رِکاڈَس پٮ۪ٹھ، یا تٔمِس چھُ آسان نفر پانٛژھ ٲٹھ، تٔمِس چھِ پَنٕنۍ نفر گٮ۪وَن وٲلۍ۔ پَتہٕ چھِ دَپان، اَما یہِ پیٖر صٲبہ کیُتھ؟ دَپان، یہِ حظ چھُ طریٖقتی پیٖر، یہِ نہ حظ چھُنہٕ شریعتی پیٖر۔ زانُن گژھِ طریٖقتی نہٕ کینٛہہ، سُہ چھُ شیطان۔ اگر سُہ کانٛہہ چیٖز ہایہِ، تہنٛدِ شیطٲنی منٛز کٔرۍزیو نہٕ شک کینٛہہ۔ یِتھٮ۪ن شیطانن چھُ آسان کُنہِ ساتہٕ کانٛہہ طاقت تہِ، یۄس جادوٗگٔری چھِ آسان یِمو ہیٚچھمٕژ۔ کُنہِ ساتہٕ چھِ اَمہِ پننہِ جادوٗگٔری ہِنٛدِ اَتھ بلبوٗتس پٮ۪ٹھ یِم کٲنٛسہِ مُسلمانس واتناوان تکلیٖف، نۄقصان تہِ۔ پتہٕ چھُ اکھ مُسلمان دپان، نسا، مےٚ وُچھ پانہٕ أمِس چھُ یوٗتاہ طاقت۔ أمِس کیٛاہ طاقت چھُ؟ یہِ طاقت چھُ یِمن، یہِ حظ یہِ گورن تہِ چھُ، بٹن تہِ چھُ آسان یہِ طاقت، تِمو تہِ چھِ آسان یہِ مٲنٛترٕ ہیٚچھمٕژ۔ اصل چیٖز دوستو، بہٕ اوسُس عرض کران، یِتھ کٔنۍ یَتھ اَتھَس منٛز چھِ یِم أنٛگجہِ پانٛژھ، یِمن چھُ ناو الگ الگ، مگر مُکہٕ تہٕ یہِ اَتھٕ چھُ یہِ کُنُے۔ یِتھَے کٔنۍ چھُ دیٖنِ اسلام۔ اَتھ دیٖنِ اسلامس منٛز یِم ژور چیٖز چھِ، شریعت، حقیٖقت، طریٖقت تہٕ معرفت، یِم چھِ الگ الگ ژور ناو، مگر یُس زن دراصل اکھ چیٖز چھُ یہِ دیٖنِ اسلام، یہِ چھُ کُنُے۔ یِم ژۄنوَے چیٖز یوٚت کال نہٕ انسان اپنایہِ۔ اچھا، ونان شریعت کیٛاہ گوٚو؟ شریعت کیٛاہ گوٚو؟ اقوالِ رسول صلی اللہ علیہ وسلم گٔے شریعت۔ طریٖقت گوٚو طریٖقے محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ نبی علیہ الصلوۃ والسلام اعمال کٔرۍ۔ اگر وۄنۍ أسۍ کانٛہہ کٲم کرو، ٹٲٹھِس نبی صلی اللہ علیہ وسلمن ہٕنٛدِ فرمان مطابق، سۄ گٔے شریعت۔ وۄنۍ کرو أسۍ یہِ برابر تِتھَے کٔنٮ۪تھ، یِتھ کٔنۍ نبی علیہ الصلوۃ والسلامو کرِمَژٕ چھِ یِم کامہِ، تہٕ یِہوٚے گٔے طریٖقت۔ طریٖقت چھِنہٕ کانٛہہ نٮ۪بر کانٛہہ چیٖزا، یہِ بہٕ وُنۍ اوسو تۄہہِ وَنان۔ حقیٖقت کیٛاہ گٔے؟ حقیٖقت گٔے پتہٕ باطنی کیفیات، دِلٕچ کیفیت۔ یہِ کٲم کران کران، مثال کے طور پر، نبی علیہ السلامو فرمو نماز پٔرِو، رحمت عالم صلی اللہ علیہ وسلمو پٔر پانہٕ تہِ نماز، پتہٕ ووٚنُکھ پانٛژھ ٹایم نماز، کتھ نمازِ کٔژ رکٲژ چھِ۔ وۄنۍ ییٚمہِ ساتہٕ اَسہِ تہِ بوٗز اقوال، گٔے شریعت۔ وۄنۍ ییٚمہِ ساتہٕ أسہِ طریٖقت، تٔتھۍ طریٖقس پٮ۪ٹھ پرو، یِتھ کٔنۍ نبی پاک صلی اللہ علیہ وسلمو نماز پٔر۔ یُس پتہٕ ترٛیٚیِم چیٖز وجوٗدس اندر چھُ یِوان، سۄ چھِ یِوان حقیٖقت۔ سۄ حقیٖقت گٔے دِلٕچ کیفیات تہٕ باطنی کیفیات۔ یُس زن حدیث احسان چھُ، یتھ منٛز نبی علیہ الصلوۃ والسلام فرمٲے ارشاد مبارک، ییٚمہِ ساتہٕ تُہۍ عبادت کٔرِو، ان تعبد اللہ کأنک تراہ، ییٚمہِ ساتہٕ تُہۍ اللہ تعالیٰ سٕنٛز عبادت کٔرِو، ایسا ہی سمجھ لو کہ أسۍ چھِن خداے وٕچھان۔ فَإِن لَمْ تَكُنْ تَرَاهُ فَإِنَّهُ يَرَاكَ۔ اگر نہٕ وۄنۍ تۄہہِ یوٗتاہ گژھِوٕ حضوٗرِ قلب حٲصِل کینٛہہ، باطنی کیفیات گژھِ نہٕ ییٖژاہ حٲصِل کینٛہہ، تہٕ کم سے کم کٔرِو تُہۍ تیٚلہِ یہِ پننِس دِلس اندر تصور کہِ أسۍ یۄس عبادت چھِ کران، أسۍ چھُ رب العالمین وٕچھان۔ حدیث احسان یتھ ناو پیوٚو۔ اور یُس زن یِہوٚے چیٖز چھُ، یُس مےٚ وٕنکیٚنس خطبس اندر آیہِ مبارک کوٚر تلاوت، سُہ اوس سورۃ الکہف 15مہِ سپارِ ہُنٛد آیہِ مبارک۔ تمیُک ترجمہٕ چھُ یِتھ کٔنۍ رۄب فرماوان، ووضع الکتاب، پگاہ میدانِ محشرس اندر یی پرٛٮ۪تھ کٲنٛسہِ مُسلمان سُنٛد نامۂ اعمال، کتاب یعنی نامۂ اعمال یی پیش کرنہٕ۔ فتری المجرمین، ییٚمہِ ساتہٕ مُجرم وٕچھن پنُن نامۂ اعمال، مشفقین، تِم لگن کھوژنہِ، تِمن گژھِ خوف پٲدٕ۔ بیٚیہِ لاگن تِم پننیو زیو ونُن، ویقولون، تِم لاگن ونُن، یا ویلتنا، اے کاش، ما لہذا الکتاب، اما یہِ کیٛاہ یہِ نامۂ اعمالا؟ لا یغادر صغیرة ولا کبیرة الا احصاها۔ یتھ منٛز اگر مےٚ کائناتس منٛز، دُنیاہس منٛز روٗزِتھ کُنہِ ساتہٕ کانٛہہ لۄکٹہِ کھۄتہٕ لۄکُٹ گۄناہ یا بڑِ کھۄتہٕ بوٚڑ گۄناہ یا لغزش چھِ مےٚ کٔرمٕژ، سُہ چھُ یتھ نامۂ اعمالس اندر درج۔ رۄب فرماوان، ووجدوا ما عملوا حاضرا۔ پگاہ میدانِ محشرس اندر کائناتس منٛز یہِ تہِ تۄہہِ کوٚرمُت آسِوٕ، رب العالمین انہِ تۄہہِ برونٛہہ کنٮ۪تھ سُہ برونٛہہ کنٮ۪تھ۔ ولا یظلم ربک احدا۔ اور رب العالمین کرِ نہٕ کٲنٛسہِ سۭتۍ کُنہِ قٕسمُک کانٛہہ ذرہ برابر تہِ ظُلم کینٛہہ۔ یہِ چھُ باطنی کیفیات۔ اگر سٲنۍ باطنی کیفیات تہِ برابر روزن ڈٔٹِتھ رب العالمینس سۭتۍ، تیٚلہِ کرو نہٕ أسۍ غلط زٕہٕنۍ۔ غلط چھُ نوجوان تمہِ وقتہٕ کران، ییٚمہِ ساتہٕ گرِ چھُ آسان منڈلِس منٛز بِہِتھ، کِچنس منٛز بِہِتھ، أمِس چھُ آسان بیٚنہِ تہِ أتھسٕے، مول تہِ أتھسٕے، موج تہِ أتھسٕے، بوے تہِ چھُ آسان أتنسٕے۔ یہِ چھُنہٕ پننہِ گرِ کِس منڈلِس منٛز زانٛہہ غلط کران، کران چھا؟ اگر أمِس کانٛہہ بُرٕ عادت آسہِ سگریٹ چٮ۪نُک، چیٚیا؟ اگر أمِس بیٚیہِ کانٛہہ عادت آسہِ، یہِ کرِ نہٕ اتٮ۪ن غلط کینٛہہ۔ کیٛازِ؟ أمِس چھُ اتنس مول تہِ، موج تہِ، بیٚنہِ تہِ تہٕ بوے تہِ۔ وۄنۍ ییٚمہِ ساتہٕ یہِ نٮ۪بر درٛاو یِمن نِش، ییٚمہِ ساتہٕ یہِ خلوتس اندر ووت، پننٮ۪ن تِمن دوستن نِش ووت، یِم زن دیٖنہٕ نِش آسن دوٗر، تِم ترٛاون أمِس پنُن اثر۔ یا تِمن دوستن نِش تہِ چھُنہٕ کِہیٖنۍ۔ کُنہِ ساتہٕ چھُ یہِ پانہٕ بنان، أمِس پنُن نفس بنان شیطان، اور یِہوٚے نفس چھُ أمِس اُباران کُنہِ غلطی پٮ۪ٹھ۔ چاہے سۄ غلطی ہیٚکہِ کُنہِ تہِ اعتبار کانٛہہ تہِ غلطی ٲسِتھ۔ زٔمیٖنَس پٮ۪ٹھ ووت، اَتنَس ہیٚکہِ کٔرِتھ یہِ غلط۔ دُکاندار ہیٚکہِ دُکانَس پٮ۪ٹھ کٔرِتھ غلط۔ کاشتکار ہیٚکہِ پننہِ کاشتکٲری پٮ۪ٹھ کٔرِتھ غلط۔ مُلٲزِم ہیٚکہِ پننِس مُلازمتَس منٛز کٔرِتھ غلط۔ اور ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، ییٚمہِ ساتہٕ کانٛہہ نفر چھُ کُنہِ قٕسمٕچ کانٛہہ غلطی کران، سُہ چھُ گۄڈٕ کھووُر دٔچھُن دِوان نظر، مےٚ ما چھُ وٕچھان کانٛہہ۔ ییٚلہِ تٔمِس باسہِ، مےٚ نہ چھُنہٕ وٕچھان کانٛہہ، پتہٕ چھُ سُہ تُلان کران غلط۔ مگر رۄب چھُ فرماوان، میانہِ بندٕ، ژٕ کیٛازِ چھُکھ یہِ کھووُر کُن، دٔچھُن کُن، ہیوٚر کُن، یہِ حظ یہِ پتھ کُن تہٕ برونٛٹھ کُن وٕچھان؟ ژٕ بناو پننہِ دِلٕچ کیفیات۔ رۄب چھُے فرماوان قرآنس اندر کہِ ژٕ یۄس تہِ غلطی کرکھ، تتھ غلطی پٮ۪ٹھ آسی پگاہ میدانِ محشرس اندر گوٲہی۔ اکھ گوٲہی آسہِ یِہے گوٲہی، سورۃ الکہف 15مہِ سپارِ ہٕنٛز، سُہ آسہِ نامۂ اعمال، یتھ منٛز نہٕ کُنہِ تہِ قٕسمُک کانٛہہ چیٖز آسہِ نہٕ آمُت ترٛاونہٕ کینٛہہ۔ فرمووُکھ، دوٚیِم گوٲہی آسی پگاہ، ژٕ چھُکھ کھووُر دٔچھُن کُن وٕچھان، ژٕ چھُکھ ہیوٚر کُن تہٕ بۄن کُن وٕچھان، مےٚ ما چھُ کانٛہہ وٕچھان، پتہٕ چھُکھ لاگان ژٕ غلط کرُن۔ ذرا کر تصور، رۄب چھُے فرمان قرآنس اندر، کراماً کاتبین، تِم کرام، تِم باعزت، یِم لیکھن وٲلۍ چھِ، یہِ ژٕ کران چھُکھ، تِم چھِ لیکھان۔ تِم چھِ دٔچھنِس پھیٚکِس پٮ۪ٹھ اکھ فرشتہٕ، کھوورِس پھیٚکِس پٮ۪ٹھ اکھ فرشتہٕ۔ وۄنۍ ییٚلہِ ژٕ ہیوٚر کُن بۄن کُن، کھووُر دٔچھُن چھُکھ وٕچھان، مےٚ ما چھُ کانٛہہ وٕچھان؟ ذرا کر تصور نامۂ اعمالس متعلق۔ پگاہ میدانِ محشرس اندر آسہِ نامۂ اعمال، یتھ منٛز نہٕ کُنہِ قٕسمُک کانٛہہ چیٖز آسہِ آمُت ترٛاونہٕ یَلہٕ کینٛہہ۔ دوٚیِم گواہی آسہِ پگاہ چانہِ غلطی پٮ۪ٹھ، سُہ آسہِ کراماً کاتبین، یِم فرشتہٕ۔ اور ترٛیٚیِم فرمووُکھ، ترٛیٚیِم یۄس یہِ حظ آسہِ گوٲہی، سورہ یاسین چھِ أسۍ پران، 23مِم سپار۔ اللہ تعالیٰ فرماوان، "الیوم نختم علی افواہہم"، پگاہ میدانِ محشرس اندر یی یہِ زبان سیٖل کرنہٕ، بند کرنہٕ۔ "وتکلمنا ایدیہم"، یِم انسان سٕنٛدۍ یِم اتھٕ چھِ، یِمے کرن کلام۔ "وتشہد ارجلہم بما کانوا یکسبون"، یِم زن تُہنٛز یِم زنٛگہٕ چھِ، یِم زنٛگہٕ دِین گوٲہی، أسۍ کپٲرۍ کِنۍ پٔکۍ، أسۍ کٕم کامہِ کرِ۔ گویا کہِ کلہٕ پٮ۪ٹھ کھورس تام یِم انسان سٕنٛدۍ اعضائے بدنیہ چھِ۔ اے انسان، اے نوجوان، غلط کرنہٕ وِزِ چھُکھ ژٕ سونٛچان، شاید مےٚ چھُنہٕ کانٛہہ وٕچھان۔ موبایل تُل اتھس کٮ۪تھ، لاج اتھ غلط میسیج کرنہِ، یِم أنٛگجہِ چھےٚ، یِم أنٛگجہِ دِنے پگاہ گوٲہی رب العالمین سٕنٛدِس دربارس منٛز۔ یِم أنٛگجن دی اللہ تعالیٰ زبان، یِم أنٛگجہِ ونن رب العالمینس، یہِ بندٕ کیٛاہ کیٛاہ اوس کران۔ مگر میون نوجوان چھُ سونٛچان، شاید وٕچھان چھُنہٕ کانٛہہ۔ اور ژوٗرِم فرمووُکھ، "یومئذ تحدث اخبارہا"، یُس زٔمیٖن ٹُکرٕ یتھ پٮ۪ٹھ غلط گژھِ، سُے زٔمیٖن ٹُکرٕ دی خبرٕ رب العالمین سٕنٛدِس دربارس اندر، "رۄبا، ییٚمۍ بندن آز کٔر مےٚ زٔمیٖنس پٮ۪ٹھ فلٲنۍ وقتہٕ فلٲنۍ غلطی۔" تہٕ بہرحال، یۄس زن یہِ بٲطنی کیفیات چھِ، امہِ بٲطنی کیفیاتُک ناو پیوٚو حقیٖقت۔ ییٚمہِ ساتہٕ شریعت، نبی علیہ الصلوۃ والسلامن ہٕنٛدۍ اقوال، طریٖقت، نبی علیہ الصلوۃ والسلامن ہٕنٛدِ طریٖقہٕ مُطابق عبادت کرٕنۍ۔ ترٛیٚیِم چیٖز حقیٖقت، یعنی پننہِ دِلٕچ بٲطنی کیفیات بالکل ٹھیٖک ٹھاک کرٕنۍ۔ اور ییٚمہِ ساتہٕ یِم ترٛےٚ چیٖز گژھن درست، یُس پوٗنٛژِم چیٖز چھُ معرفت، رب العالمین کرِ أمِس پنُن پانے پتہٕ پنُن معرفت عطا۔ سمجھ چھا یِوان؟ یِم چھِ تِم ترٛےٚ چیٖز یِم زن أسۍ سونٛچان چھِ کُنہِ کُنہِ ساتہٕ، شاید یِم چھِ الگ، شریعت چھِ الگ، طریٖقت چھِ الگ۔ نہ، نہ۔ اور معرفتس متعلق آو وننہٕ یہِ تہِ کہِ معرفت چھُ پتہٕ میون راز۔ أکِس بندس تہٕ رب العالمینس درمیان چھُ کیٛاہ؟ راز۔ توے چھُ شیخ سعدی شیرازی رحمۃ اللہ علیہ بستانس اندر ونان، "میانِ عاشق و معشوق رمزی است، میانِ عاشق و معشوق رمزی است کہ کراماً کاتبین را ہم خبر نیست۔" کہِ عاشق تہٕ معشوقس درمیان چھِ کُنہِ ساتہٕ کینٛہہ تِم اشارات سپدان، کراماً کاتبینن تہِ چھنہٕ پتہ لگان کینٛہہ، مگر تارٕ چھِ آسان تارن سۭتۍ جُڑِتھ، رۄب چھُ، أہنٛدِس دِلس سۭتۍ چھُ آسان رب العالمین جُڑِتھ، توے چھنہٕ لگان کراماً کاتبینن تہِ پتہ، اما أہنٛدِس دِلس منٛز کیٛاہ چھُ، أمۍ سٕنٛز بٲطنی کیفیات کیٛاہ چھِ، امیُک علم چھُ رب العالمینس۔